اعتکافس منٛز موبایل استعمال کرُن کتھ حدس تام چھُ درست؟ اولاً، اعتکاف مطلبٕے گوٚو خۄداے سٕنٛدِ رضا خٲطرٕ مسجد پاکس منٛز ٹھہرُن تہٕ ییٚتہِ ذکر و اذکار تہٕ تسبیح تہلیلات عبادت بجانٕنۍ۔ تہٕ لہذا تِم تمام تر چیٖز گوٚژھ انسان ایوایڈ کرُن، یِم زن أمِس خۄدا سۭتۍ رلنس سۭتۍ، مِلنس سۭتۍ، خشوعس خضوعس منٛز حٲیِل تہٕ رُکاوٹ بنن۔ تہٕ فون، یہِ چھُ اہم تریٖن سُہ چیٖز وٕنکٮ۪ن وسیٖلہٕ یُس اَسہِ رُکاوٹ چھُ یِمن عباداتن منٛز تہٕ اعمالن منٛز۔ تہٕ لہذا میانہِ طرفہٕ چھُ اولاً سارنٕے یِہوٚے گُزٲرِش، یِم اعتکاف وٲلۍ آسن، تِم گٔژھۍ نہٕ فون استعمال کرٕنۍ کینٛہہ۔ مسجد پاکس منٛز ژاو، سُچ کوٚر آف، ییٚمہِ ساتہٕ ضروٗرت پیٚیہِ کینٛہہ، تَمہِ ساتہٕ کوٚر استعمال۔ تہٕ ہرگز وٹس ایپ، فیس بُک گوٚژھ نہٕ استعمال کرُن کینٛہہ۔ یاد گوٚژھ تھاوُن، یُس زن اکثر أسۍ فیس بُک استعمال کران چھِ، وٕچھان چھُ، تتھ منٛز چھِ غیر محرمات، یعنی وۄپر خاتوٗن، زنہِ، ناچ ننگ آسان، تہٕ لہذا چھُ سُہ روحانیتس، اعتکاف کِس روحانیتس تہٕ برکتس خلاف۔ تہٕ یِمن دۄہن گوٚژھ خاص کر موبایل ایوایڈ کرُن، تہٕ خاص کر فیس بُک وغیرہ یِم چیٖز گٔژھۍ نہٕ استعمال گژھٕنۍ کینٛہہ۔